الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو گوٚبرو۔ کلاس 8، سبجیکٹ چھُ کشمیری، ڈیٹ 17/9/2020، ٹاپک چھُ متضاد الفاظ، یعنی ضد لیکھُن، لفظُک ضد۔ تُہۍ چھِو اصل بچہِ، انشاءاللہ تُہۍ چھِو پگاہ تہِ کامیاب۔ تُہۍ کٔرۍزیو محنت مگر صحیح پٲٹھۍ۔ لفظ ضد۔ انسان، حیوان، دۄہ، راتھ، گرمی، سردی، تھوٚد، بۄن، سفید، کرٛہُن، سیوٚد، ہوٚل، پوٚز، اَپُز، امیر، غریب، اسُن، وَدُن، اصل، خراب، دانا، بیکل۔ گۄڈٕ، پتہٕ، نیک، بد، گُناہ، ثواب۔ وارٕ تھٲیِو خیال، خوشی، غم، حلال، حرام، زیُن، مرُن، دوست، دشمن، دٔچھُن، کھووُر، موٚدُر، ژوٚک، مشرق، مغرب، اقرار، انکار، شہر، گام، تاپھ، شُہُل، نوکر تہٕ مٲلِک۔ سمجھ چھُوا یِوان؟ شاباش۔ چالاک، ڈِڈ۔ وارٕ تھٲیِو خیال۔ پٮ۪ٹھ، تل، سخی، کنجوس، ٲبی، خۄشکی، موٚٹ، ذٔلیُل، نوٚو، پرٛون، امن، جنگ، مانُن، نہ مانُن، بُجر، لۄکچار، جنت، جہنم، بٮ۪مار، صحت مند، نفع، نۄقصان۔ پوٗرٕ پٲٹھۍ لیکھزیو پننہِ کاپی پٮ۪ٹھ، تھٲیزیو لیکھِتھ۔